ٹاٹھیو بچو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ راتھ کریو اَسہِ بابا جتو، یُس یہِ سبق پران ٲسۍ، سُہ کریو اَسہِ مُکمل۔ تہٕ بیٚیہِ پریو اَسہِ تَمیُک گۄڈٕنیُک یُس مشقہِ منٛز سوال اوس، یعنی لفظ تہٕ معنی۔ آز پکو برٛونٛہہ کُن تہٕ کرو دوٚیِم سوالہٕ جواب۔ لیکھِو وۄنۍ یِم اَسہِ سوال چھِ، یِمن چھِ اَسہِ لیکھٕنۍ جواب۔ أکِم سوال چھُ، بابا جتو کر اوس زامُت؟ یعنی وۄنۍ چھُ سوال کہِ بابا جتو کر اوس زامُت، یعنی سُہ کر زاو؟ جواب چھُس، بابا جتو اوس 1421 عیسویَس منٛز زامُت۔ یعنی یِم ٲسۍ کر زامٕتۍ؟ 1421 عیسوی منٛز، یعنی آز برونٛٹھ تقریباً 600 ؤری۔ دوٚیِم سوال چھُ، بابا جتو کتھ جایہِ اوس زامُت؟ ہُہ گٔیاو کر اوس زامُت، یہِ گوٚو کتھ جایہِ اوس زامُت، یعنی تَمہِ جایہِ ہُنٛد ناو چھُ اَسہِ وَنُن۔ جواب گوٚس، بابا جتو اوس جوٚمۍ صوبہٕ کِس گہار گامَس منٛز زامُت۔ یعنی جوٚمۍ صوبَس منٛز چھُ اکھ گام، تَتھ چھُ ناو گہار، تٔتی اوس یہِ زامُت۔ ترٛیٚیِم سوال چھُ، لۄکچارٕ پٮ۪ٹھَے کم کم رٕژٕ کامہِ اوس بابا جتو کران؟ تہٕ دَپان، ییٚلہِ لۄکٹُے اوس بابا جتو، تہٕ یہِ کم کم رٕژٕ کامہِ، نیک کامہِ اوس کران؟ جواب چھُ، بابا جتو اوس لۄکچارٕ پٮ۪ٹھٕے زیادٕ وق دَیہِ سٕنٛدِس عبادتَس منٛز گُزاران۔ یعنی زیادٕ وق کَتہِ اوس گُزاران؟ دَیہِ سٕنٛدِس عبادتَس منٛز، یعنی خۄداے سٕنٛدِس عبادتَس منٛز اوس گُزاران زیادٕ وقت۔ أکِس بیٚیِس اَتھٕ روٚٹ کران، یعنی أکِس بیٚکِس اوس مدد کران۔ حلال رِزق کماوان، تہٕ یُس رِزق اوس، سُہ اوس حلال طریٖقَس منٛز کماوان۔ ظُلمَس تہٕ ظٲلمَس خلاف آواز تُلان، تہٕ أمِس اوس یہِ عادتھٕے کہِ اگر ظُلُم کانٛہہ کرِہے، بیٚیہِ یُس ظٲلِم اوس، تٔمِس خلاف اوس یہِ آواز تُلان۔ بۄچھِ تہٕ فاقہٕ لد کھیٛاوان تہٕ چاوان، تہٕ بیٚیہِ اگر بۄچھِ لد آسہِ ہے کانٛہہ، فاقہٕ آسہِ ہے کانٛہہ، تٔمِس اوس کھیٛاوان تہٕ چاوان۔ ژوٗرِم سوال چھُ وۄنۍ، بابا جتو کیٛازِ ژوٚل پنُن گام ترٛٲوِتھ؟ یعنی بابا جتو ییٚتہِ روزان اوس گہار گامَس منٛز، اَتہِ کیٛازِ ژوٚل یہِ؟ جواب گوٚو، جوجی ٲس بابا جتوہَس ماس۔ دَپان، یُس جوجی، سُہ کیٛاہ ٲس؟ بابا جتو یُس اوس، تٔمِس ٲس سُہ ماس۔ تٔمِس ٲسۍ ستھ نیٚچوۍ۔ یُس تٔمِس ماس ٲس، تٔمِس کٔژ نیٚچوۍ ٲسۍ؟ ستھ نیٚچوۍ۔ تِمو وُچھ، لوٗکھ چھِ بابا جتوہَس عزت کران۔ تِمو وُچھ کہِ یِم لُکھ چھِ، تِم چھِ یہِ کران عزت کٔمِس؟ بابا جتوہَس۔ أنٛدٕرۍ لٔگۍ حسدٕکہِ نارٕ دَزنہِ تہٕ لٔگِس ہیٖتَن زاگنہِ۔ تہٕ تِمَن گوٚو اَمہِ سۭتۍ کیٛاہ پٲدٕ؟ حسد پٲدٕ۔ تہٕ تَمہِ سۭتۍ کیٛاہ گوٚو؟ تِمو لوگ وۄنۍ أمِس ہیٖتَن زاگُن، یعنی تِمَن اوس نہٕ یہِ برداش گژھان کینٛہہ کہِ لوٗکھ چھِ بابا جتوہَس عزت کران۔ رنٛگہٕ رنٛگہٕ دیُتہَس اِزا تہٕ پَتہٕ واتنٲیہَس تکلیٖف، رنٛگہٕ رنٛگہٕ تکلیٖف واتنٲیہَس۔ اَمہِ وجہ گوٚو سُہ پَنُن گام ترٛٲوِتھ ژَلنَس پٮ۪ٹھ مجبوٗر۔ تہٕ ٲخٕر کیٛاہ گوٚو کہِ سُہ گوٚو پَنُن گام یہِ ترٛاونَس پٮ۪ٹھ مجبوٗر، سُہ ژوٚل پَنُن گامٕے ترٛٲوِتھ۔ اَمہِ پَتہٕ چھُ اَسہِ پوٗنٛژِم سوال، بابا جتوہَن کِتھ کٔنۍ وۄپدوو بے بوٗ زٔمیٖنَس گُتُل فصل؟ تہٕ دَپان، وۄنۍ چھُ سوال کہِ بابا جتوہَن کِتھ پٲٹھۍ کوٚر یہِ، یُس یہِ اوس یہِ بے بوٗ زٔمیٖن، یعنی بنجر زٔمیٖن، تَتھ کِتھ پٲٹھۍ وۄپدوو تٔمۍ واریاہ فصل؟ جواب گوٚو، بابا جتوہَن کٔر کوٚٹھ تہٕ کَلہٕ مِلوِتھ تھکہٕ روٚس کٲم۔ تہٕ دَپان، بابا جتو یُس اوس، أمۍ کیٛاہ کوٚر؟ یعنی کوٚٹھ تہٕ کَلہٕ مِلوِتھ کیٛاہ گوٚو؟ یعنی بَڑٕ توجہ سان کٔر أمۍ أکسٕے جایہِ، مطلب، اَتھ زٔمیٖن ٹُکرَس پٮ۪ٹھ سخت محنت، تہٕ اَدٕ گوٚو سُہ اَتھ قٲبِل کہِ تٔمۍ وۄپدوو اَتھ واریاہ فصل۔ سُہ اوس بانٛگہِ نیران تہٕ ژانٛگہِ اَژان۔ یہِ بانٛگہِ نیرُن، ژانٛگہِ اَژُن چھُ کٲشُر محاورٕ، تہٕ اَمیُک مطلب گوٚو کہِ سُلے اوس نیران تہٕ ژانٛگہِ اَژُن گوٚو ژیٖرۍ اوس واپس یِوان۔ ماتا ویشنو دیوی ہٕنٛدِ آشِروادٕ، پننہِ محنتہٕ تہٕ یارن ہٕنٛدِ اَتھٕ رَٹہِ سۭتۍ وۄپدووُن بے بوٗ زٔمیٖنَس گُتُل فصل۔ تہٕ دَپان، اَکھ اوس أمِس آشِرواد کَسُنٛد، یعنی أمِس اوس پٮ۪ٹھٕ، مٲنۍتو تُہۍ، دعا اوسُس، دعٲے خٲر اوسُس ماتا ویشنو دیوی ہُنٛد، تہٕ بیٚیہِ اَنٛدٕ اوسُس پَنٕنۍ محنت، تہٕ بیٚیہِ کوٚر أمِس پنٛنیو یِم یار دوس ٲسِس، تِمو تہِ کوٚرہَس مدد۔ اَتھٕ روٚٹ گوٚو مدد کَرُن، تہٕ أتی بَنیو اَتھ، یُس یہِ بے بوٗ زٔمیٖن ٲس، اَتھ وۄپدیو سٮ۪ٹھاہ فصل۔ شیٚیِم سوال چھُ، بابا جتوہَن کیٛازِ دیُت پَنُن زُو؟ بابا جتو دَپان، کیٛازِ، أمۍ کیٛاہ سا دیُت پَنُن زُو؟ پَنُن پان مور أمۍ پانَے، کیٛازِ؟ جواب، بابا جوتوہن دیُت پنُن زُو اَمہِ مۄکھٕ تاکہِ مظلوٗم گرٛیٚستٮ۪ن میلہِ پنُن حق ژھارنہٕ تہٕ ظُلمس خلاف لڑنہٕ خٲطرٕ حوصلہٕ۔ تہٕ دپان، اصلی کوٚر أمۍ اَمہِ موٗجوٗب کہِ یِم گرٛیٖسۍ ٲسۍ، تِمن منٛز اوس نہٕ یہِ جذبہٕ کِہیٖنۍ کہِ تِم وۄتھان تہٕ ظُلمس خلاف تُلہن آواز۔ تہٕ دپان، أمۍ دیُت پنُن زُو کہِ تاکہِ یِمن میلہِ حوصلہٕ، تِم حوصلہٕ میٖلِتھ کیٛاہ کرن؟ ظُلمس تہٕ ظٲلمس خلاف وۄتھن، گژھن کھڑا۔ ترٛیٚیِم، یِم محاورٕ کٔرۍہوٗکھ جُملن منٛز استعمال۔ دَپان، اَسہِ چھِ یِم محاورٕ بۄنہٕ کَنہِ دِتھ، یِم چھِ کَرٕنۍ اَسہِ کٕمَن منٛز استعمال؟ جُملن منٛز۔ وٕچھتو جواب، محاورٕ چھُ ییٚمہِ اَندٕ، منٛزباگ چھُ اَتھ معنی، پَتہٕ چھُس ترٛیٚیِمِس حِصَس منٛز جُملہٕ۔ ییٚمہِ عالمہٕ گژھُن، اَتھ وَنو معنی گوٚژھ مَرُن۔ فٲضِل صٲب گوٚو ییٚمہِ عالمہٕ، یعنی فٲضِل صٲب یِم ٲسۍ، تِم گٔے ییٚمہِ عالمہٕ، یعنی تِم گُزریٛاے، موٗدۍ۔ زُوَس گِنٛدُن، پان خطرس منٛز ترٛاوُن، یعنی زُوَس گِنٛدُن کیٛاہ گوٚو؟ پَنُن پان ترٛاوُن خطرس منٛز۔ رٕتہِ مقصد خٲطرٕ گیُنٛد بابا جوتوہن زُوَس۔ تہٕ دَپان، اکھ رُت مقصد حٲصِل کرنہٕ خٲطرٕ کیٛاہ کوٚر بابا جوتوہن؟ گیُنٛد پننِس زُوَس، یعنی پَنُن پان ترٛووُن خطرس منٛز۔ حسدٕکہِ نارٕ دَزُن، اَتھ گوٚو معنی حسدٕ سۭتۍ دُشمنُت پٲدٕ گژھُن، یعنی حسد آسُن، تَمہِ سۭتۍ پَتہٕ کیٛاہ گژھُن؟ دُشمنی پٲدٕ گژھٕنۍ۔ میٛٲنۍ کامیٲبی وٕچھِتھ چھِ میٛٲنۍ دُشمن حسدٕکہِ نارٕ دَزان۔ تہٕ دَپان، یُس ہسا مےٚ کامیٲبی حٲصِل کٔر، سُہ وٕچھِتھ کیٛاہ چھِ یِم میٛٲنۍ جناب محترم دُشمن چھِ، تِم چھِ حسدٕکہِ نارٕ دَزان۔ ہیٖتن زاگُن گوٚو بہانہٕ ژھارٕنۍ۔ حمیٖدس گرٕ منٛز کڑنہٕ خٲطرٕ چھِ تسٕنٛدۍ شُرۍ تٔمِس ہیٖتن زاگان۔ تہٕ دَپان، ہیٖتن زاگُن گوٚو بہانہٕ ژھانٛڈٕنۍ، تہٕ تَوَے بنوو اَسہِ جُملہٕ کہِ حمیٖدس گرٕ منٛز کڑنہٕ خٲطرٕ چھِ تسٕنٛدۍ شُرۍ تٔمِس ہیٖتن زاگان، یعنی بہانہٕ ژھاران کِتھ پٲٹھۍ کڑون۔ لور آسُن گٔے دلچسپی آسٕنۍ یا مٲل آسُن۔ رِشوتس لور آسُن چھےٚ افسرن ہٕنٛز کمزوری، کہِ رِشوتس لور آسٕنۍ یا مٲل آسُن رِشوتُک یا اَتھ منٛز دلچسپی آسٕنۍ، یہِ چھِ افسرن کمزوری۔ کرٛنٛجلہِ آب سارُن گوٚو بے مقصد کٲم کَرٕنۍ۔ یعنی پٔتمہِ لَٹہِ تہِ وَنیو مےٚ کہِ کرٛنٛجلِس منٛز اگر آب بَرو، یہِ چھُنہٕ کانٛہہ فٲیدَے، تِکیٛازِ یہِ چھُ، کٲمٕے چھِ بیکار، تِکیٛازِ اَکہِ اَنٛدٕ بَرو، بیٚکہِ اَنٛدٕ ژَلہِ سُہ نیٖرِتھ۔ حمیٖدَس نصیحت کَرٕنۍ گٔیہِ کرٛنٛجلہِ آب سارُن، یعنی حمیٖدَس اگر نصیحت کَرو، سُہ گٔے بے مقصد کٲم کَرٕنۍ۔ لورِ تُلنہِ گوٚو جھگڑٕ کَرُن یا لایہِ لاے کَرٕنۍ۔ آز چھُنہٕ لوٗکَن برداشتٕے گژھان، لۄکچَن لۄکچَن کَتھَن پٮ۪ٹھ چھِ لورِ تُلان۔ دَپان، أزکٮ۪ن لوٗکَن چھُنہٕ برداشت گژھان کینٛہہ، معموٗلی معموٗلی کَتھٕ چھِ گژھان، تِمَن پٮ۪ٹھ چھِ تُلان لورِ، یعنی وۄتھان چھِ، جھگڑٕ چھِ کَران، لایہِ لایہِ چھِ کَران، لڑایہِ چھِ کَران۔ تہٕ یُس یَتھ وۄنۍ باقٕے حِصَن آسہِ ییٚمِچ مَشقہِ ہٕنٛز، سُہ آسہِ بیٚکِس ویٖڈیووَس منٛز۔